انس بن مالک کران بیان، دوٚپُن، ییٚلہِ نبی سُنٛد اُمت ریکارڈ بوزُن پسند کران، نعت بوزُن پسند کران نہٕ کینٛہہ۔ آز چھُ جوانن ژامُت بوٚڑ اکھ مرض اکھ، سُہ گوٚو ویلی بوائز۔ ٹِنہٕ کھنہِ جورا چھِ برونٛٹھ کَنہِ، پِژلے جورا چھِ اَتھس کٮ۪تھ کران ٹِن ٹِن۔ بیٛاکھ چھُس ہُپٲرۍ طبلہٕ ہٮ۪تھ، بیٛاکھ چھُس یَپٲرۍ گِتار ہٮ۪تھ، کران نخرٕ۔ مس چھُ اکی سایڈٕ۔ میٲنِس جوانس، مےٚ دوٚپ، میانہِ جوان، حضور علیہ السلامن فرمو، دوٚپنَے، یہِ سلسلہٕ سُہ دور ووت، میٲنۍ اُمت کرِ گِتار وایُن پسند، میٲنۍ اُمت کرِ ڈول وایُن پسند، میٲنۍ اُمت کرِ گٮ۪وُن بوزُن پسند، نچنُک ناچ بوزُن پسند۔ مٲنٛزِ رٲژن پٮ۪ٹھ چھُ میانٮ۪ن جوانن وٕنکٮ۪ن آفر یِوان کرنہٕ، کُس بویِز أنۍوُن؟ فلٲنی چھُ فلٲنی اصل گٮ۪وان، سُے أنۍزیون گٮ۪ونہِ۔ فلٲنی چھُ اصل نوٚٹ وایان، سُے أنۍزیون واینہِ۔ فلٲنی چھُ اصل گِتار وایان، سُے أنۍزیون واینہِ۔ او میانیو جوانو، میٲنۍ نبی پاکن فرمو، ییٚلہِ میٲنۍ اُمت گٮ۪ونس سۭتۍ کیٛاہ کرِ؟ گٮ۪ونس سۭتۍ کرِ محبت، سوزس سۭتۍ کرِ محبت، تارِ سۭتۍ کرِ محبت، دپلہٕ واینس سۭتۍ کرِ محبت۔ اہن میانہِ نبی فرماوُن، سمجھ لینا وہ دور میری امت کا بربادی کا دور ہوگا، رسوائی کا دور ہوگا، خجل زدی کا دور ہوگا۔